یہِ چھُ میانہِ جماعتُک موٚمُت، لہذا مےٚ ذٲکرس پزِ گژھُن۔ یہِ چھُ فلٲنۍ جماعتُک گژھُن، لہذا ہُمِس ذٲکرس پزِ گژھُن۔ اگر امہِ آیہِ اسہِ حسین چھُنہ سمجھمُت حض، تیٚلہِ چھُنہٕ حسینس سانہِ ذِکرِ سۭتۍ فٲیدٕ کُنہِ قٕسمُک کِہیٖنۍ، نہ چھُ اَسے فٲیدٕ، تیٚلہِ چھُ ٹایم ضایع۔ کیٛازِ ییٚتہِ چھِ مجلسِ ابا عبداللہ الحسین، اکھ مومن اکھ چھُ درٛامُت ییٚمہِ دُنیا، چھُنہٕ حض درٛامُت؟ مےٚ چھُنہٕ یِوان سمجھی، بعضی اوقات بعضی ذاکرین چھِ یِوان پننِسٕے میتس، بعضی انسان چھِ یِوان پننِسٕے میتس۔ اگر حسین سٕنٛز مجلس چھِ، اگر امام حسین علیہ الصلوۃ والسلام سٕنٛز ذِکر چھِ یِوان کرنہٕ، اتٮ۪تھ کیٛازِ اتہِ مد نظر تھاوُن یہِ؟ نہ حض، یہِ چھُ میانہِ جماعتُک موٚمُت، لہذا مےٚ ذٲکرس پزِ گژھُن۔ یہِ چھُ فلٲنۍ جماعتُک گژھُن، لہذا ہُمِس ذٲکرس پزِ گژھُن۔ اگر امہِ آیہِ اسہِ حسین چھُنہ سمجھمُت حض، تیٚلہِ چھُنہٕ حسینس سانہِ ذِکرِ سۭتۍ فٲیدٕ کُنہِ قٕسمُک کِہیٖنۍ، نہ چھُ اَسے فٲیدٕ، تیٚلہِ چھُ ٹایم ضایع۔ کیٛازِ پگاہ روزِ قیامت کرِ سوال ابا عبداللہ الحسین، دپہِ، اگر ژٕ میانہِ مجلس منٛز اوسُکھ یِوان، ژٕ اوسکھا حسین سٕنٛدِ خٲطرٕ یِوان کِنہٕ پننِس ذٲکرٕ سٕنٛدِ خٲطرٕ اوسُکھ یِوان، پننِس عٲلمہٕ سٕنٛدِ خٲطرٕ اوسُکھ یِوان، پننہِ امام بارٕ خٲطرٕ اوسُکھ یِوان، پننہِ مسجد خٲطرٕ اوسُکھ یِوان، پنُن سورُے کینٛہہ اوسُے پنُن، یہِ وَن تیٚلہِ سورُے اوسُے پنُن۔ مےٚ حسین سُنٛد کیٛاہ اوس تتھ جایہِ؟ مےٚ حسین سٕنٛز، میانہِ دٮ۪دِ جناب زہرا سُنٛد کیٛاہ اوس تتھ مجلس منٛز؟ یہِ کہِ اگر ژٕ تمہِ خٲطرٕ یِہکھ نہٕ حض، از یِموے ژےٚ أسۍ بکار، از ہٮ۪کن چانہِ خٲطرٕ یِم مراحل سٲری کیٛاہ آسان گٔژھِتھ۔ لہذا یہِ رشتہٕ چھُ بناوُن اسہِ مضبوٗط اہل بیتن سۭتۍ۔ کیٛازِ؟ یُس یہِ دٲیرٕ چھُ، یہِ دروازٕ چھُ سُہ دروازٕ، درِ حسین پہ آتے ہیں ہر خیال کے لوگ، یہ اتحاد کا مرکز ہے آدمی کے لیے۔ یہِ چھُ اتحاد۔